دوٚپمَے ہا جاوید قریشا، ژےٚ چھُے پیوٚمُت خانَس نَبہٕ ترٛٹھ، خانَس چھے گولہٕ ووٚتھمُت۔ اہنُو، ژےٚ تہِ چھُے مکان درٛامُت گاہ چرایہِ منٛز۔ وۄنۍ کیٛاہ کَرَکھ؟ وۄنۍ ما ہٮ۪کَتھ بہٕ بچٲیِتھ؟ مثال، اگر ژٕ بہٕ بچاوَتھ، لُکھ تُلَن شور، لُکَن گژھِ شک، یِمَن چھِ کیٛاہ تام شیطانگی، اس لیے ہٮ۪کَتھ نہٕ بہٕ بچٲیِتھ کینٛہہ۔ نَبہٕ ترٛٹھ ؤژھٕے خانَس، خانَس پیٚیہِ گولہٕ، وۄنۍ کیٛاہ کَرَکھ؟ دوٚپمَے حظ مودی صاحب، ییٚلہِ نہٕ حظ ژٕ مےٚ ہٮ۪کَکھ بچٲیِتھ، پَتہٕ کٔمِس حظ بچاوَکھ؟ مےٚ حظ ٲس مگر پانَس پَے مےٚ چھُ گاہ چرٲے منٛز، مگر بہٕ حظ اوسُس یہِ زٲنِتھ کہِ مےٚ بچایہِ مودی صٲب۔ مودی صٲب اگر مےٚ بچایہِ، تیٚلہِ کیٛاہ کَرٕ بہٕ؟ اگر نہٕ ژٕ مےٚ بچاوَکھ، بہٕ کیٛاہ کَرٕ؟ بہٕ کٕمَن گَرَن گژھٕ؟ آز چھُے مےٚ ساتھ دیُن، بہٕ نہ مانَے مودیو، مودیو بہٕ نہ مانَے نہٕ۔ دوٚپمَے ہا جاوید قریشا، بہٕ کیٛاہ نارگول ژھٕنہٕ یا خانَس؟ بہٕ کیٛاہ کاژٕ تٮ۪مبَر ژھٕنہٕ یِمَن لالَن چانٮ۪ن؟ اہنو، اَتھ گیجہِ منٛز آوُکھ ژٕ تہِ، وۄنۍ کیٛاہ کَرَے بہٕ؟ ییٚلہِ بَنووُتھ گاہ چرٲے منٛز، وۄنۍ کیٛاہ کَرَے بہٕ؟ اہنو، یہِ ما چھےٚ تُہٕنٛز زٔمیٖن؟ یہِ چھےٚ میٛٲنۍ زٔمیٖن، کیٛازِکہِ یہِ کٔر مےٚ پنٛنہِ ناوٕ یہِ گاہ چرٲے۔ ژٕ چھا وَنان مےٚ بچاو؟ بہٕ کَپٲرۍ بچاوَتھ؟ بہٕ ژھٕنہٕ یہِ گولہٕ خانَس؟ آز توٚگ مےٚ بوزُن یہِ BJP party کۭژاہ رٔدی پارٹی چھےٚ۔ بہٕ آسہٕ ہا تَمہِ دۄہ کانگرسَس سۭتۍ روٗدمُت، یہِ گٔے چیٚٹۍ۔ ژٕ وٕچھ، آز چھُنہٕ ہٮ۪کان مےٚ کانٛہہ ہیٚلٕپ کٔرِتھ اَمہِ BJP party منٛز۔ بیٚیہِ بہٕ BJP کُے نفرت۔ شیطانگی موٗجوٗب لٔراوان مےٚ تہِ مکان۔ ژٕ وٕچھ، اَمہِ کھۄتہٕ لٔرٲیِو بیٚیہِ کٲنٛسہِ ؤرکَرَس۔ یہِ کیٛاہ مےٚ یٲژ چھےٚ چیٚٹۍ میون گَرٕ لٔراوُن؟ اہنو، گَرِ لٔراو تہٕ پَنُن خانہٕ۔ مےٚ کیٛاہ کوٚرُے، میٛٲنۍ خانَن کیٛاہ کوٚرُے؟ دوٚپمَے، آیِنٛدٕ وٕچھَکھ نا ژٕ وۄنۍ، آیِنٛدٕ وٕچھَکھ ژٕ وۄنۍ تۄہہِ BJP party کیٛاہ کَرو بہٕ۔ تۄہہِ گژھیو نہٕ روزُن مٲل کُنیُک۔ بیٚیہِ چھا کینٛہہ؟ تھاو ژٕ نظر۔ بہٕ تہِ نیرٕ، بہٕ کَرَے نہٕ ژےٚ وۄنۍ ییٚتہِ یہِ طلبہٕ گٔری کینٛہہ۔ مگر ژٕ تہِ تھٲیزِ اَکھ کَتھ یاد، مان ژٕ شامَتھ وٲژٕے، کھۄرَن تَل وٲژٕے شامَتھ۔ دوٚپمَے ہا جاوید قریشا، فی الحال ووٚتھُے ژےٚ نارٕ گولہٕ خانَس۔ خانَس ہا ژھٕنوے گَرِ نارٕ ترٛٹھ۔ اہنو، تَتھ ہا لوگُے بِلڈوزر۔ وۄنۍ کیٛاہ کَرَکھ؟ اہنو، یہِ ما چھُ مےٚ خطا؟ ییٚلہِ گاہ چرٲے منٛز درٛٲے، وۄنۍ کۭتِس ہٮ۪کہٕ ہا بہٕ بچٲیِتھ؟ راتھ تہِ بچووُم اَکھ BJP یُک ؤرکَر، تٔمۍ اوترٕ بیٛاکھ ؤرکَر۔ وۄنۍ اگر بہٕ ژٕ تہِ بچاوَتھ، وۄنۍ لُکَن گژھِ نہ شک، دَپَن یہِ چھُ زورٕ کَران۔ اس لیے اَمہِ موٗجوٗب چھُے ژےٚ نارٕ ترٛٹھ ژھٕنٕنۍ خانَس۔ خانہٕ چھُے ژےٚ لٔراوُن آز، اَتھ نہ چلی جاوید قریشا کینٛہہ۔ دوٚپمَے ہا مودیا، اگر اَکھ سیٖر ؤژھٕے میٛٲنِس مکانَس، پَتہٕ وٕچھَکھ ژٕ پانَے، پانَے وٕچھَکھ ژٕ پَتہٕ میٛانہِ دٔسۍ کیٛاہ یِیہِ۔ بہٕ ہاوَے، ژٕ اوسُکھ تَمہِ دۄہ چاے کٕنان یَتھ، کیٛاہ چھِ وَنان، ریلہِ منٛز۔ آز گوٚژھُکھ ژٕ بِسکوٗٹ کٕنُن ریلہِ منٛز۔ یاد تھٲیزِ۔ آ، پَتہٕ وَنَکھ ژٕ، دَپَکھ ژٕ چھُکھ رٔدی، ژٕ درٛاوُکھ غدار پارٹی منٛز، بیٚیہِ درٛاوُکھ مُلکَس غدار۔ مگر بہٕ چھُس نیرُن لایق تہِ۔ ژٕ وٕچھ، اَکھ بہٕ ییٚمے پارٹی ہُنٛد، بیٚیہِ مے ییٚتہِ لارٕ لارٕ، بیٚیہِ بہٕ ژےٚ نوکَر، ژےٚ چھَلان بہٕ گٕسٹٔچ وٕسٹٔچ، بیٚیہِ چھُسَے نِکَر وِکَر چھَلان، بیٚیہِ چھُسَے یِم چَپٕنۍ وَپٕنۍ آسان شیران، بوٗٹَن ووٗٹَن کَران تٕژھ۔ توتہِ چھُکھ ژٕ مے دِوان پوزار۔ اہنو، یہِ تھٲیزِ یاد، تُہۍ چھِو تٔمۍ سٕے دِوان پوزار یُس تۄہہِ اَصٕل کَریو، تُہۍ سٲری BJP وٲلۍ۔ دوٚپمَے جاوید قریشا، ژٕ نیر ییٚتہِ دفعہ، ژٕ گژھ دفعہ ییٚمہِ گَرٕ منٛز، ژےٚ تُجِتھ مےٚ یَتھ گَرَس گانٛد۔ اہنو، نیر وَٹ، ژےٚ گَرٕ لٔرووُے، ژےٚ گَرَس ژھُنُے نارٕ چھۄمبَر، نیر وَٹ تِم سیرِ پھٔلۍ ویرِ پھٔلۍ، یِم اوٚتانۍ لٔرووُے ڈوزرَن۔ نیر تَر ژٕ تہٕ فی الحال گَرٕ، پَتہٕ بوزو۔ نیر، یِنہٕ یوکُن نظر دِکھ، نیر۔ ژےٚ کِنۍ مےٚ چٲنۍ ووٹ 10، مےٚ کیٛاہ گژھن تِمو 10 ووٹو سۭتۍ؟ چٲنۍ گژھن مےٚ یِمَے 10 ووٹ کَم، بیٚیہِ کیٛاہ گژھن؟ دوٚپمَے شکیٖلَے، تَنہٕ اوسو نہٕ وَنان، مَے ؤنِو ہِندُستانٕکۍ گیٖت۔ اَہنی وٕچھ تہٕ وۄنۍ کیٛاہ کوٚرو یَتھ مکانَس۔ وٕچھ تہٕ مکان ژھٕنو وۄنۍ اَنٛد ہٮ۪تھ لٔرٲوِتھ۔ اَکھ ٲسِو تُہۍ BJP یَس کھۄر چھَلان۔ ژٕ وٕچھ بہٕ کیٛاہ کوٚرو۔ ژٕ وٕچھ پانَے کَر ژٕ خیال، یِم کِتھۍ گژھن آسٕنۍ، یِم BJP وٲلۍ۔ ژٕ وٕچھ، وۄنۍ پَشتٲیِو تُہۍ، مگر وقت چھُ گوٚمُت۔ تَنہٕ اوسو وَنان، مَے کٔرِو، مَے کٔرِو یہِ BJP تہٕ BJP۔ وٕچھ تہٕ وۄنۍ کیٛاہ کوٚرو لاسٹَس۔ دوٚپمَے ہا عزیٖز کاکا، یہِ چھِ سورُے خطا أمِس میٛٲنِس خانٛدارَس جاوید قریشَس۔ اگر نہٕ تٔمۍ تَمہِ دۄہ کَریو سُہ کَپڈے پھاڑ کے، کَپڈے پھاڑ کے، کھٲلِن نَکھَن یِم BJP۔ یِمو BJP والیو سوٗنٛچ زہرِ، اَسہِ چھُ خبر کیٛاہ گوٚنٛگُل ییٚتہِ کشمیٖرَس منٛز۔ وٕچھ تہٕ، یہِ چھُ سورُے خطا أمۍ سٕے میٛٲنِس خانٛدارَس، ییٚمۍ کَپڈے پھاڑ کے لوگ، یا یُس یِم تران اوس گٮ۪وان، أسۍ تہِ وَننٲیِن واریاہ لَٹہِ تران۔ وۄنۍ کیٛاہ کَرو؟ یہِ آسان قٕسمَتَس، یہِ زٔمیٖن تہِ کھیٚیَکھ۔ وٕنہِ چھِ أکِس جایہِ زٔمیٖن، وۄنۍ وٕچھو تٔتی، تٔتی دِمو کینٛہہ شَڈا وَڈا تانۍ۔ أسۍ ہا کٔرۍ أمۍ ختم، تباہ ہا کٔرۍ أسۍ أمۍ جاوید قریشَن۔ دوٚپمَے، سُہ کَتہِ بیوٗٹھ وۄنۍ یہِ جاوید قریشی؟ اَہَن، وۄنۍ وَٹہِ نہ ییٚتہِ یِم سیرِ پھٔلۍ ویرِ پھٔلۍ، کَرِ ییٚتہِ صاف، بیٚیہِ وَٹہِ ییٚتہِ یُس یہِ ییٚتہِ سامان وامان اوس، یہِ ؤٹِو، یہِ تھٲیِو بیٚیہِ کُنہِ جایہِ۔ ییٚتہِ کَرنو یِمَن وۄنۍ ہوٗنۍ ووٗنۍ مٔکٕرۍ یا شُرۍ وُرۍ کَرنو یِمَن سیتھ۔ اس لیے ژھانٛڈُن سُہ جاوید قریشی، دَپُس، وَلہٕ وَٹ یہِ وۄنۍ سامان۔ ژےٚ چھے نا عزیٖز کاکا پَے، سۄ چھِ مودیَس چھَلان کھۄر، سۄ چھِ مودیَن گَرِ آز، سۄ چھِ تٔمِس نوکَر بَنیومُت۔ ییٚمہِ رٮ۪تُک تَنخواہ تہِ چھُنَس کھیوٚمُت، اوٚتانۍ اوسُم کَران فون، دوٚپُن، ییٚمہِ رٮ۪تُک تَنخواہ کھیوٚو نہٕ۔ اَہنو، چیٚٹۍ چھےٚ سۄ، تٔمۍ سٕے پَے ٲس یِم BJP وٲلۍ کِتھۍ چھِ، لوگُن وَنُن یِمَن ہُنٛد تَران۔ ژٕ وٕچھ، یِمَن اَسہِ ساتھ چھُ دیُن، تِمَن چھِنہٕ أسۍ بِچارٮ۪ن دِوٲنی ساتھ۔ أسۍ چھِ لٔگۍمٕتۍ تِمَن بِچارٮ۪ن پَتہٕ۔ ہَے کاژتٮ۪مبَر کٔرِن أمِس جاوید قریشَس۔ کھٔجل کوٚر أمۍ یہِ سون محل تہِ تہٕ بیٚیہِ یہِ سون کشمیٖر تہِ۔ ژٕ وٕچھ، اَکھ چھُ تٔمِس وُنہِ تٔتی بِہِتھ، بیٚیہِ لَرانووُن گَرٕ۔ یہِ سونٛچُن نہٕ، بہٕ چھُس أمِس کَران، یہِ چھُ مےٚ خدمت کَران جاوید قریشی، توتہِ وٕڑاونوونَس گَرٕ۔ بہٕ چھُس وَنان، کیٛاہ بَنہِ یِمَن BJP والٮ۪ن؟ نا، یہِ چھُ سورُے خطا أمۍ سٕے چٲنِس خانٛدارَس جاوید قریشَس۔ أمِس کَرِ نَے کاژتٮ۪مبَر تِمَن لالَن۔ یی نہٕ سُہ اورٕ، تَمہِ سۭتۍ تارٕ بہٕ فِکرِ۔ گۄڈٕ کیٛاہ ہے ہوٗنۍ لوٚگ ترٛایَکھ دۄبَس، سُہ درٛاو ہَتہِ ؤہٕرۍ تہِ تیُتھُے۔ تٔمِس کیٛاہ اَندِ میٛانہِ نصیحت سۭتۍ؟ دوٚپمَے، عزیٖز کاکا، کینٛہہ نہ چھُنہٕ پَرواے، بہٕ وَٹَے یِم چیٖز ویٖز وۄنۍ۔ ییٚلہِ وۄنۍ سُہ تورٕ جاوید قریشی یِیہِ، بہٕ کَرَے فون، نَتہٕ سوزَے بہٕ شیٚش تہٕ بہٕ وَنَے سُہ ٲے جاوید قریشی۔ بہٕ شیہرَے یِہوٚے تیٚلہِ یِم چیٖز ویٖز ییٚتہِ۔ اَدٕ شیہرِ وۄنۍ یِم چیٖز ویٖز، کینٛہہ نہ چھُنہٕ پَرواے۔ یی نہٕ سُہ اورٕ جاوید قریشی، تَمہِ سۭتۍ تارٕ بہٕ فِکرِ۔ بہٕ نیرَے، شیہرِ چیٖز ویٖز۔